अल्हम्दुलिल्लाहि रब्बिल आलमीन वल आक़िबतु लिल मुत्तक़ीन वस्सलातु वस्सलामु अला अशरफिल अंबियाइ वल मुरसलीन नबीना मुहम्मद सल्लल्लाहु अलैहि व अला आलिहि व अस्हाबिहि व अज़वाजिहि व ज़ुर्रिय्यातिहि व अहलि बैतिहि व बारक व सल्लम तस्लीमन कसीरन कसीरा अम्मा बाद। फ़िक़्हस अंदर छे पढ़ान किताबुल जनाइज़ और पदमिस क्लास अंदर क्या पढ़ो अस पदमिस क्लास पढ़ो अस व अय्यु कुर्बतिन फ़अलहा यानी युस थी अमल करे काह इंसान साहिब किताब बयान करान और अस पोर कि इंसानस हेकि फ़ायदे वातित बेइस सिंद जरिए खासकर माइतस छु वातान और सु कम जरिए वोन अस खासकर छु इत्तिफाक कत पे छु इजमा छु यम माली इबादत छ ठीक है तिम हेको कर सदका खैरात यम ते तरीक़ी करन और अमुक दपो अमुक अजर सवाब वातन कमिस कंस माइतस अत पे छु इख्तिलाफ कहें बदनी इबादतन मज इख्तिलाफ और तथ मज वोन अस कि यम वन खासकर या नजर आसन यम वाजिब आसन गम्स तथ मज वाज़ेह हदीस अंदर आमुत कि यम इन करन युस मूदमुत आसे अम सिंद यम वली आसन तिमो मज कर कह सु अदा ठीक है यह आमुत यह पोर अस पत कुन और अम पे वन तो फिर हाँ यह अम पे आज पान व सुन्ना और सुन्नत छो अन युस्लिहा लिअहलिल मय्यिति तआमुन युबअथु बिहि इलैहिम और सुन्नत छो कि यमन कह गुजरोमुत आसि तिहंद खतर यह रन तआम कशीर पे बत रनो ठीक है युबअथु बिहि इलैहिम और सु तिमन सोज इत पे ये गसान वन ये तिथ पे गसान कि पे सुन्नतुक तरीक़ छु हदीसस अंदर आमुत अमिच दलील मुस्नद अहमद इब्न माजह अंदर हदीस अब्दुल्ला बिन जाफर बयान करान लम्मा जाअ नअयु जाफर युथुय हसा आय जाफर रज़ियल्लाहु तआला सं लाश युथुय अन्न आय हीन कुतिला ये तिम कत्ल आय कर नबी अकरम सल्लल्लाहु अलैहि वसल्लम फरमो इस्नऊ लिआलि जाफरिन तआमन बनयु अम सं जाफर सन गरकन हिंद खतर खेन फ़कत अताहुम अमरुन यमन आव सु मामल यशगलहुम यम मशगूल कर अव अताहुम मा यशगलहुम या यमन निश गो यमन आव सु मुसीबत यम मशगूल यम हेकन वनकस खेत रनित करित यह मेन दलील युस वनो कि यमन कह गुजरी तिमन क्या दिन तिमन खेन चनुक इंतजाम कर और यह जिम्मेदारी आसान मुसलमान खासकर अमि जिम्मेदारी कमन यम हमसाय आसान हमसाय आसान तिमन जिम्मेदारी खासकर इस करीबी हमसाय आस और आज वन कमेटी वगैरह आसान कमेटी आसान तथ कह मसल वगैरह कहें अलबत्त अस महलस अंदर कमेटी तो कमेटी बनो तम वि वो अक्सर ये गसान सह बिल सोजान पत बिल सोजान तथ कोर मे तम वि इनकार दोमक ना यह सिस्टम थो तेल हिजी कथा अगर खर्च आय कह मिसाल रपस 10,000 गई अम्स खतर खर्च 5,000 गई 15,000 गई खर्च पे सोजोस एंडोस बिल गो अम कोर पन्नुई खर्च तेल कोर ना हमसाय सुंद हक अदा बल्कि मसल करो अगर यह पन्ने हुब दी पत क्या कमेटी यह ना कह कि अमिस लोग तुथ मसल गस आसन कथा समझ तुथ मसल गस आसन कि पन्नी पोस खर्चान वह कमेटी बह रेत पे रेत डोनेट करान बह वन कि बहुत पन्ने खतर डोनेट करान बह कर नियत कि यह लगे पगह मेनिस बेस हमसायस बकार ब्याख दी सह वन मेनिस हमसायस लगे बकार ठीक है यह कि खेन चेन बनाउन यह सुन्नत मुतलकन ते सुन्नत कह कि यम विज कह मर इंसान यह मुतलक सुन्नत वन बल्कि यह कि अगर कह गुजरान इन मुसीबत आसान अम विज कि यिंद खतर करो खेन चेन यम हेकन पान अम विज रनित कर और युस हदीसस मज लफ्ज आमुत तु कि यमन हसा आव सो चीज यम सह मशगूल गई वन जन आस कुन जाए इत कन मामल कुन विज रिश्तेदार वगैरह हेकान रिश्तेदार वगैरह अगर तिम हेकन पान तिहंद खतर रनित सह बेहतर तिहंद पन्नस गरस अंदर आया कत समझ मिसाल के तौर पर मेनिस गरस अंदर गुजरो कह ठीक मेनिस गरस अंदर मिसाल बी गुजरोस वो मेन मोज हेक रनित कहें मोन मोल मेन गरवाजन हेक रनित कहें मेन कूर हेक रनित कहें नजीम खूनुक रिश्त मेन रिश्त यम वथन अम विज वह मे दूरिक रिश्त पफ मास या पफ्तर बेनि मामतर बेनि मास्तर बेनि मिसाल युथ मामल यम हेकन तुलित और यम हेकन हुमन खतर तैयार यम असल गरिक मेन यम अहल वनो अहल इस गरस अंदर आसान मोल मोज गरवाजन यम पानस गरस अंदर असल अहल वन कत मेन अहल यह यम हेकन कर तैयार यिंद खतर और यम हेकन इन रनित
कथ आया समझ गो मेन कि हकदार ये वो हकदार हमसाय ते आसान या हमसाय सुन हक आव वारिया ज्यादा बयान करना। और अत मज ब्या मसल इस अहले इल्म बयान करान कि गुलू गस अत मज आसन कह गुलू गस कि इंसान रनान पवान अल्लाह ताला बचे आज पतमिस क्लास अंदर तपर या बिदात अत मज आसान पे त्रेमिक दह अगर बाज़ावत कह त्रेमी तरान या वह ये बिदत आूरिम वाज बिदत अत मज शक चूरिम और अम पे कर अल्लाह ताला कर रहम तिम नादस नेरान जन मोहनी नादस नेरान और बेशरम तो बेहया और अम पे ग गर पत गर नादस आज खेजो बत फुल अति आज खेजो बत फुल अति और पे योर तरान जनान नई फिराक यजार लगित और अम पे क्या गसान तिम ग बत खेन जन फैशन शो तत यह हालत यह मसल गसन अगर खेन चेनुक इंतजाम कर कमिस खतर कर सह खास इन मरन वाले गर कन खतर कर और अत मज खास अगर यमन मिसाल अगर यमन गुजरो अम्स पोह अम्स मास यह रोज वह अति यमन अकिस दोन दोहन त्रेन दोहन यह अत यमन खतर त करो इंतजाम ब्या गो पे बत खेन सारी पे यह इंतजाम पे वाज आसान अलग तौर पर वाज आसान कह कमेटी पे कमेटी थोमुत सिर्फ 3 दोहन करो तैजियत पे चूरमे दो अलग पे नफर अन्ना अलग वाज या सह कमेटी किस वाज सती करनावान साज बाज दपान पगह यीज बे तो पगह चूरमिक वाजवान रान पे रिश्त रोगन जोश आसान यह गुलू गस आसन और अत वाज़ह उलमा बयान करान दपान अत मज नसा कह शक कि यह हसा बिदत और यह मुनकर ठीक है यह अमुक हुक्म दुत शरीयतन आसि बल्कि नबी अकरम सल्लल्लाहु अलैहि वसल्लम दुत सिर्फ आली जाफरस खतर करियो खेन तैयार क्या तिम क्या गई तिम हसा गई तिम गई मशगूल तिमन आव सह मुसीबत यम जरिए तिम हेकन यह चीज कर कहें। अमिश इब्न मुस्नद अहमद और इब्न माजह अंदर हदीस जरीर बिन अब्दुल्ला अल बजली बयान करान दपान कुन्ना यह सहाबी रसूल सल्लल्लाहु अलैहि वसल्लम दपान कुन्ना नउद्दुल इज्तिमा दपान गुंजरावान यानी गंडान इज्तिमा इला अहलिल मैत यानी ये कह गरस अंदर गुजरि पे समखुन पे इकवटे जमा ग ठीक है वसनी अत तआम बाद दफन ही और मैत के दफन करने पत तिहंद खतर खेन चेन बनाउन अलग पे मिनन निहाया यह करान शुमार नौहा मज नौहा कत वनान युस हराम कोर शरीयतन सहाबी बयान कर वनान मैत सन्दिस गरस मज जमा गसन और तम पे तिहंद खतर पता सह खेन चेन तैयार कर यह कत मज वनान यह नौहस अंदर सहाबी रसूल सल्लल्लाहु अलैहि वसल्लम कत मज शुमार करान नौहस अंदर वह कथी वह अलग पे मसला आसान कठ इन मारन पे अत मज अलग अलग मामलात पेतर कर अकि दह माम कर बे दह पे चूरमे दह अगर सन आसान पे चूरमे दह अलग मसला आसान वन सन खुन बत तो ये मूद इंसान अम वज सन हज परेशानी आसान अम वन अम वज थो खास ख्याल सन थो खास ख्याल सह सोन तह बेगैरत आसान सह बेहवान जंग वहरवित खेन और युस अन्निहाया यह मिन क़बाइरुज़्ज़ुनूब कबीरा गुनाह अंदर नौहा यथ वनान इब्न माजह करो नौहस मुतलिक गो जिक्र इब्न माजह अंदर रिवायत इब्न अब्बास बयान करान रज़ियल्लाहु तआला अन्हुमा कि बयान फरमो रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम अन्निहायतु अलल मैत मिन अमरिल जाहिलिय्या नौहा करुन वदुन बड़ बड़ वदुन मैतस पे यह क्या यह जहालत चो काम अंदर फ़इन्न नाइहता यस वन वदन वाजन आसि बड़ बड़ वदन वाजन आसि इल्लम ततुब अगर ने तम तोब कोर कबल अन तमूता मरन ब्रोट फ़इन्नहा तुबअसु यौमल क़ियामा अलैहा सराबील मिन क़तिरान यह क़यामतुक दह यह अन्न और अमिस यह लागन पलव कतिरान यानी जहन्नमुक पलव यह अमिस लागन सुम्मा युअला अलैहा बिदुरूइन मिन लहबिन नार और अम पत युत योत न क्या बल्कि अमिस यह पत त्रावन हेर पे युस जहन्नमुक युस आसना नार यथ वनो सु अमिस पे क्या त्रावन
यिथ पे लावा आसान छुना नार छु तिथे पठन आसु जहन्नमुक आसि अल्लाह ताला बचेवि सु यि अमिस कत पे त्रावन पत सु यि अमिस कल पे त्रावन युस क्या आसि करान वदान आसि और अम पत कर न तौब मरन ब्रोंठ कहीं। इथे पे मुस्लिम शरीफस अंदर हदीस अबू मालिक अल अशअरी बयान करान दपान नबी अकरम सल्लल्लाहु अलैहि वसल्लम फरमो अर्बउन फी उम्मती मिन अमरिल जाहिलिया मेनिस उम्मतस मज चोर काम जहालत ला यतरुकूनहुन्ना और तिम त्रावन यिम जाने कहीं अम मतलब गो न तिम त्रावन कहीं वन कह जान रसूल फरमो तिम त्रावन कहीं इसलिए यह कर यानी यह रोज इंसानस वुचुन कि यह तिम काम यिम वारिया मुश्किल गसन उम्मतस त्रावन खतर मगर यिम क्या यिम त्रावन जरूरी। और अम पे फरमुक अल फखरु फिल अहसाब इंसान पन्निस हसबस पे फखर कर बह गोस सईद बह गोस कुरैशी बह गोस कादरी मगर यपर आसान सूद खोर यपर आसान बद किरदार यपर आसान बाकी मामला मगर फखर क्या फिल अहसाब पन्निस हसबस पे फखर व तानु फिल अंसाब नस्बत पे आसान तान दिवान हु गो फलाइन लकत जात हु गो फलाइन अत पे तान आसान वल इस्तिस्काउ बिन नुजूम और बे आसन तारकों जरिए क्या मंगान दपान रूद पे तारकों जरिए वन निहाया और बे यह नौहा करो माइतस पे वदुन वक़ाल और अम पे यह रिवायत बयान करान दपान अन्नाइहतु इज़ा लम ततूब क़ब्ल मौतिहा अख वदन वाजन यम विज सह तौब कर मरन ब्रोंठ कहीं तुकाम यौमल क़यामति व अलैहा सराबिलु मिन कितरान व दिन मिनन जरब यानी अमिस यह जहन्नमुक पलव लागन और जहन्नमुक नार अमिस त्रावन या यह के बयान कर जहन्नमुक पलव यह त्रावन यिथ पे त्राम कुमलोमुत त्राम यह अमिस पलव लागन इथे पे अमिस त्रावन। और मुस्लिमस अंदर हदीस अम्मा आयशा रज़ियल्लाहु ताला अन्हा सब बयान करान दपान लम्मा जा रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम क़त्लु बिनु हारिसा व जाफर बिन अबी तालिब व अब्दुल्लाह बिन रवाहा दपान येले यम त्रे आय कत्ल करना रसूलुल्लाह सल्लल्लाहु अलैहि वसल्लम आय जलसा तिम बीठ पत्थर युअरफु फीहिल हुज़न और परजना यिवान समझ कि नबी अकरम सल्लल्लाहु अलैहि वसल्लम गमगीन गम नेचुरल चीज़ इंसानस फितरी चीज़ ये कह मर इंसान हे वदित नौहा वन बड़ बड़ वदनस क्रक दिन यह हराम युथि नबी अकरम सल्लल्लाहु अलैहि वसल्लम नेचु इब्राहिम गुजरो तम विज गो तम चश्मान बोरक मज ओह जोरी और ये पे सवाल बहुत इंसान मगर सो बड़ क्रक दिन यह हराम कोरमुत शरीयतन। क़ालत अम्मा आयशा बयान करा दपा व अना अनज़ुरु मिन साइरिल बाब बस वुचान दरवाज की खिरब की फ़अताहु रजुलुन अम पता वक शख्स तम कोर अर्ज़ या रसूलल्लाह इन्न निसा जाफरिन और यम वन जाफर रज़ियल्लाहु ताला सन् गरिक गर तत जनि व ज़करा बुक़ाअहुन्ना यानी अम कोर अर्ज़ कि तिम बे वदनी बड़ बड़ फ़अमरहु नबी अकरम सल्लल्लाहु अलैहि वसल्लम दित हुकुम अन यज़हब फ़यनहाहुन्ना ज़ गस और तिमन कर मना दपान फ़ज़हब सह गो फ़अताहु और तम आव बे वापस फ़ज़करा अन्नहुन्ना लम युतिअनहु तम वो तिमो न मोन मोन कहीं नबी अकरम सल्लल्लाहु अलैहि वसल्लम दयमि लटि वनान ज़ गस और तिम रुकाव यह आव बे और अम कोर बे अर्ज़ वल्लाहि लक़द गलबना या रसूल अल्लाह तिमे गई गालिब जने गई गालिब ठीक है ये जनि मतान अल्लाह ताला गस रचन तम नश ठीक है बस जने गई गालिब या रसूल अल्लाह। क़ालत अम्मा आयशा बयान कर फ़ज़अमत यानी मे गुमान मे नबी अकरम फरमो तिमन तम विज इज़हब फ़हसु फ़ी अफ़वाहिहिन्ना मिन अत्तुराब ज़ गस और तिमन जनिन हिंदन मेचन मज बर मेच मज बर मेच युथ कौल फरमो केम नबी अकरम सल्लल्लाहु अलैहि वसल्लम। क़ालत आयशा बयान करा फ़क़ुल्तु मे वोन अमिस अरग़मल्लाहु अनफ़का यानी अल्लाह ताला कर बरने चे नश रब यानी सो अरबिक पे मुहावरु ना वल्लाहि अल्लाह ताला सुन कसम मा तफ़अलु मा अमरक रसूलुल्लाह न छुक सु करान ये नबी अकरम हुकुम दितुई व मा तरकत रसूलुल्लाह मिनल अना और न छुन रसूलुल्लाह सम त्रावन अम तकलीफ निशन यानी न छुक करान तिम छोक न रुकावन कहीं व अगर न तिम रुकान कहीं छु बार बार नबी अकरम सल्लल्लाहु अलैहि वसल्लम वन और यमन छुक तकलीफ दिवान यह गो न अम्मा आयशा बर्दाश्त की तिमो वोन अत पे मगर मसल क्या ये तिमो वोन रसूलुल्लाह अम्मा आयशा बयान कर मे गो गुमान नबी अकरम सल्लल्लाहु अलैहि वसल्लम क्या फरमो तिमन बर मेच। उम्मे अतिया बयान करा मुस्लिम अंदर हदीस दमा लम्मा नज़लत हादिहिल आया युथ यह आयत नजिल गई युबायउन्नका अला अल्ला युशरिकन बिल्लाहि शैआ सूरह मुमतहिन आयत यम जरिए नबी अकरम सल्लल्लाहु अलैहि वसल्लम मुस्तरातन क्या रटान
بیت ٲسۍ رٹان بیت ٲسۍ ہٮ۪وان اور تَتھ منٛز چھِ پَتہٕ لاسٹَس وَلا یَأْسِینَکَ فی معروٗف اور تُہۍ کٔرِو نہٕ نافرمٲنی معروٗفَس اندر یعنی یہِ عُرف آسہِ تَتھ منٛز کٔرِو نہٕ تُہۍ نافرمٲنی قالت عطیہ چھےٚ بیان کران رضی اللہ تعالیٰ عنہا أسۍ ٲسۍ وَنان کانہ مِنہُن نِہایہ اَتھ منٛز چھُ یِوان نوحہ تہِ یعنی نوحہ کٔرِو نہٕ کِہینۍ. مُسند احمد ابو داوٗدس اندر چھُ حدیث ابو سعید الخدری چھُ بیان کران لعنہ رسول اللہ صلی اللہ علیہ وسلم لعنت کٔر اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلمو النائحة والمستمعة نوحہ کرن واجنہِ تہِ اور یِم أمۍ سُنٛد بوزان تہِ دۄنوٕنی پٮ۪ٹھ کٔر نبی اکرم صلی اللہ علیہ کیاہ لعنت. اور ییٚتہِ وٕچھِو تُہۍ ییٚتہِ چھُ عجیٖب معاملہٕ گۄڈٕ چھِ آسان گرِ وَدان پَتہٕ چھُ رِشتہٕ دارن فون گژھان پَتہٕ چھُ آسان الگ معاملہٕ ہر کٲنٛسہِ چھُ آسان پَنُن پَنُن الگ الگ تھومُت یُس ییٚتہِ یِتھ پٲٹھۍ مرفِیا چھِنہ وَنان مرفِیا چھِ کران یِتھٕے پٲٹھۍ چھِ أسۍ عربس منٛز تہِ مرفِیا وَنان کُنہِ کٲنٛسہِ پٮ۪ٹھ کانٛہہ چیٖز وَنُن غمس اندر ییٚتہِ چھِ کٲشِر پٲٹھۍ تِتھٕے پٲٹھۍ چلان پَتہٕ وٕچھِو تُہۍ پَتہٕ ییٚلہِ یی اکھ رِشتہٕ دار باے پَتہٕ یی ماس پَتہٕ یی پۄپھ پَتہٕ یی کوٗر پَتہٕ یی بیاکھ پَتہٕ چھِ گیٹہِ پٮ۪ٹھٕے سُہ کرٛٮ۪کھ دِوان ہُمۍ چھِ آسان أنٛدرٕ ژھۄپہٕ کٔرمٕژ ہۄ چھےٚ کرٛٮ۪کھ دِوان ہُمِس چھُ آسان نَوِ سَر سٹاٹ کَرُن چھا یہِ چھِ حالت پَتہٕ چھُ سُہ الگ الگ ہۄ چھےٚ الگ کرٛٮ۪کھ دِوان پَتہٕ یِمن شُرٮ۪ن کُسُ کَری میانہِ بایو تہٕ ہۄ تہِ چھےٚ وَدُن ہٮ۪وان ماس اگر یی سۄ چھےٚ وَنان بدل کَتھ پۄپھ اگر یی سۄ چھےٚ وَنان بدل کَتھ ہُمِس بِچارٕ چھُ آسان کَنٹِنیوٗ یۄس گرٕ واجٮ۪ن آسہِ کوٗر آسہِ أمِس کیاہ چھُ کَنٹِنیوٗ أمِس چھُ کَنٹِنیوٗ وَدُن اور ہُم چھِ آسان بوزان پَتہٕ چھُ الگ ٹونَس منٛز یِوان کرنہٕ اللہ تعالیٰ کٔرِنۍ رحم الگ یہِ چھُ آسان ٹونٕے الگ اَمہِ وِزِ سٲری چیٖز کرِ ہُہ کُس کَریم یہِ کُس کَریم اگر شُرٮ۪ن خانٛدر آسہِ کَرنہِ کورِ کُسُ کَری ہُمِس کُسُ کَری ٹھیٖک چھا وۄنۍ اگر خانٛدر آسہِ کَرُن شُرٮ۪ن ہِنٛدِس شُرٮ۪ن کُسُ کَری یِم چھِ معاملہٕ اَمہِ نِش چھُ پرہیز کَرُن اَمہِ خٲطرٕ چھُ یِمن معاملن خٲطرٕ چھُ اِنسانس سٹانچ آسان روزُن خطرناک اَتٮ۪تھ گژھِ نہٕ اِنسانس گٔب گژھٕنۍ اَسہِ چھےٚ گٔب گژھان اَتٮ۪تھ ٹھیٖک چھا سٹانچ چھِ أسۍ روزان ییٚمہِ وِزِ اَسہِ تَتھ معاملس منٛز حُکُم آسان لگاوُن یُس نہٕ سٲنِس اِختِیارس منٛز چھُ ییٚتٮ۪تھ پاے آسہِ چھا نہ أسۍ ہٮ۪کو نہٕ کٔرِتھ کِہینۍ تَتٮ۪تھ چھُس بہٕ بَنان کیاہ ببر شیر نہ بہٕ گوٚژھُس آسُن بہٕ ہاو بہٕ کیاہ کَرِ بہٕ چھُس نہٕ گرِ زَنانہِ موہنوِس پوشان ٹھیٖک بہٕ کیاہ کَرٕ کُنہِ مُلکہٕ کِس فوجس سۭتۍ جان ٹھیٖک چھِ حظ بہٕ چھُس نہٕ زَنانہِ پوشان کِہینۍ بہٕ چھُس نہٕ ماجہِ ہٮ۪کان پوٗشِتھ کِہینۍ بہٕ چھُس نہٕ بیٚنہِ ہٮ۪کان پوٗشِتھ کِہینۍ یِمن معاملن اندر چھُ بے اِنتِہا سٹانچ معاملہٕ اِختیار کَرُن اِنسانَس کانٛہہ روشہِ روٗشِن کانٛہہ ژَلہِ ژٔلِنۍ یِم معاملہٕ اَتٮ۪تھ چھُ بے اِنتِہا روزُن اِنسانَس حساس اَتٮ۪تھ گژھِ نہٕ یہِ چیٖز معاملہٕ اَتٮ۪تھ چھُنہٕ اِنسانَس سُست روزُن تُہۍ وٕچھِو سون معاملہٕ کیاہ چھُ آسان أسۍ چھِ وَنان نہ حظ چلیوٕے نہ حظ ٹھیٖک چھا بہٕ چھُس وَنان مےٚ چلیو نہٕ زَنہِ پٮ۪ٹھ مگر ییٚلہِ مےٚ بیٚیِس حُکُم چھُ لگاوُن أمِس چھِ وَنان أمِس گژھِ نہٕ تٔمِس دُشمَنَس پٮ۪ٹھ گوٚژھ أمِس چلُن یُس أمِس اورٕ ایٹم بم ہیٚتھ تیار چھُ أمِس خٲطرٕ چھُنہٕ عُذُر پیش کران مگر پانَس خٲطرٕ کیاہ چھُ کران پانَس خٲطرٕ چھُ عُذُر ژھانڈان بیٚیہِ چھُ أمِس معاملہٕ کٔمِس سۭتۍ أکِس زَنہِ سۭتۍ اَتٮ۪تھ چھُ عُذُر ژھانڈان ہُمِس چھُنہٕ عُذُر ژھانڈان یہِ گٔے جہالت یہِ گٔے مُنافقت کَتھ چھا سَمجھ یِوان اور اَتٮ۪تھ چھُ بے اِنتِہا سٹانچ روزُن مےٚ چھُ یاد بہٕ چھُس نہٕ کانٛہہ اہل اللہ أسۍ وَنو بوٚڑ بار عالِم یا اَدنا نفر اکھ چھُس بہٕ مگر ییٚلہِ سٹانچ چھُنہ اِنسانَس روزُن یہِ سختی چھےٚ بعض اوقات خاص کر یہِ چھِ پیٚوان پنٕنِس پٮ۪ٹھ کَرٕنۍ أسۍ چھِ سختی کران بیٚیِس پٮ۪ٹھ یِتھُے مےٚ اوس والدینن گژھُن حجس پٮ۪ٹھ تَمہِ وِزِ دوٚپ مےٚ دوٚپ وٕنکیٚس چھُ موقعہٕ گرس منٛز رِشتہٕ دارن منٛز یہِ چیٖز تراونہٕ خٲطرٕ کہِ نہ اَتھ گرس منٛز چھُ وۄنۍ تھوڑا نِظام کیاہ گوٚمُت یہِ چھُ چینج گوٚمُت مےٚ ووٚن یِمن مرد بیٚہن الگ زَنہِ بیٚہن الگ تٔتی پَتہٕ آو مام دوٚپُن نہ بہٕ گژھٕ پننہِ بیٚنہِ نِش دوٚپمَس اَتٮ۪تھ چھِنہٕ چٲنی یٲژ بیٚنہِ اَتٮ۪تھ چھِ باقٕے سُہ ژایو سُہ تُل مےٚ کھۄنہِ سُہ لگوو مےٚ مردن منٛز دوٚپمَس بیٚنہِ گٔے سُہ گٔے پوٚتُس مگر وٕنکیٚس ییٚتٮ۪تھ چھُ یہِ گوٚو الگ الگ یوٚتانۍ یِمن منٛز پہل گژھِ اگر اَتٮ۪تھ اِنسان دوٚپ نہ وۄنۍ کیاہ بَنہِ وۄنۍ کیاہ کرو تیٚلہِ گژھِ نہٕ یہِ معاملہٕ حل زٕہٕنۍ ییٚتہِ چھُس بہٕ اِسلام آباد چھُ مےٚ ہووُر تَتہِ یِتھُے تِمن مول گُزریو 3 رٮ۪تھ ٲسۍ مےٚ نِکاح گٔمٕتۍ تہٕ مےٚ گُزریو ہیٚہربب یِتھُے گوٚو پَتہٕ اوس تَتہِ چھُ تِہنٛدِ کھۄتہٕ زیادٕ میونُے چلان تِمن چھِ پاے یہِ مانہِ نہٕ تِم چھُ یعنی کٲشِر پٲٹھۍ ییٚمِس ہہر وَنان چھِ ٹھیٖک چھا 6 کِنہٕ 7 بیٚنٮ۪ن منٛز چھُ سُہ کُنُے بوے لاسٹس سُہ اوس کٲشِر پٲٹھۍ کیاہ وَنو تٔمِس
خانہٕ مول ییٚلہِ تٔمِس خانٛدر اوس تٔمۍ اوس دوٚپمُت کَرُن چھُنہٕ کِہینۍ سِمپٕل وۄنۍ نہ اِنسانَس سُہ اوس سُہ بانَس تہِ آسہِ تَتہِ ٹھَنہِ گوٚمُت سُہ چھُنہٕ سوالٕے واللہ پَتہٕ یُتھُے گُزریو اَکھ زَنیا آیہِ یُتھُے سۄ ٹٮ۪نٛٹَس منٛز ژاے تٔمۍ کوٚر وٲے یُتھُے گُزریو مےٚ ہیہَر بب تٔمۍ لاجو یِہٕے یُس یہِ ٹون چھُنہ أمِس سِٹاٹ کَرُن أمِس چھُ کوٗنٛز کَرٕنۍ باقٕے زَنانَن چھُ گژھان باقٕے زَنانہٕ چھِ سِٹاٹ گژھان بہٕ چھُس باغَس منٛز بِہِتھ بہٕ اوسُس تھوٚد أمِس دِژ أتی ٲسَس کٔمۍ تانۍ تھوٚپ ژوٚٹ ٹاس ترٛوو أمِس ٲسَس دوٚپنَس ہے پھلٲنۍ چھُ نیٚبرٕ کَنۍ وَدُن مےٚ ہا یہِ چھُ اِنسانَس بعض اوقات کٲشِر پٲٹھۍ وَنان بٕتھِ پٮ۪ٹھ روب تُلُن چھُ پٮ۪وان تُلُن ییٚلہِ یِم چیٖز کَرٕنۍ چھِ آسان نَتہٕ چھُس نہٕ بہٕ ہٮ۪کان پنٛنِس گَرَس منٛز نِظام چینٛج کٔرِتھ کِہیٖنۍ نہٕ دُنہیٖکٮ۪ن نِظام دانَن چھُس بہٕ نصیحت بیٚہوان کَرنہِ یہِ چھُنہٕ ٹھیٖک بہرحال رسول اللہ صلی اللہ کیٛاہ فرمووُکھ لانت نبی اکرم صلی اللہ علیہ کٔمۍ سٕنٛز کٔمِس پٮ۪ٹھ اکھ نوہا زَنہِ کَرن واجنہِ پٮ۪ٹھ اور بیٚیہِ یۄس تٔمِس بوزِ أمِس بوزن واجنہِ پٮ۪ٹھ ییٚتہِ چھُ عجیٖب معاملہٕ اللہ تعالیٰ بچٲوِن تُہۍ وٕچھِو مِثال کے طور پر اکھ کٲنٛسہِ گُزریو کانٛہہ پتہٕ چھِ اورٕ بیٛاکھ زٔنۍ یِوان تٔمِس چھُ 10 ؤری 15 ؤری 20 ؤری برونٛٹھ پَنُن نیٚچوٗ پَنُن خانٛدار پَنُن بوے موٗدمُت سۄ چھےٚ تٔمۍ سٕنٛز دٔنٛدٕر تُلان اَتھِ ٹھیٖک چھا یہِ چھِ پَرے سۄ چھِ تٔمۍ سٕنٛز دٔنٛدٕر کَتہِ تُلان سۄ چھےٚ اَتہِ تُلان یُس تعزیت کَرنہِ گژھُن چھُ یُس أسۍ پَرو تہِ بٕتھِ یُس تعزیت کَرنہِ گژھُن چھُ سُہ کَمہِ خٲطرٕ چھُ آسان تعزیتُک مقصد کیٛاہ چھُ کہِ یُس یِمن غم چھُ اَتھ منٛز کَرو أسۍ تھوڑا دِل بہلٲیی یِمن مین مقصد چھُ تعزیتُک یِہوے ٹھیٖک چھا أسۍ کَرو یِمن صبرٕچ تلقیٖن أسۍ کَرو یِمن دِل بہلٲیی تھوڑا تاکہِ یِمن گژھِ یہِ غمس منٛز گژھِ یِمن تھوڑا راحت أسۍ چھِ گژھان اُلٹہٕ واپس کیٛاہ کَرنہِ أسۍ چھِ زخمن کیٛاہ ترٛاوان بیٚیہِ چھُ یہِ خاص کر مُستوٗراتن عادت اسلیے یہِ چھُ پننٮ۪ن ماجن پننٮ۪ن بیٚنٮ۪ن یِمن نِکاح آسہِ کٔرِتھ تِم کرن پننٮ۪ن گرٕ واجٮ۪ن نصیحت کہِ یُتھ معاملہٕ نہٕ کینٛہہ مُتفقُن علیہ حدیٖث چھُ عبداللہ بن مسعوٗد رضی اللہ تعالیٰ چھُ بیان کران کہِ فرمو رسول اللہ صلی اللہ علیہ وسلم لیس منا من ضرب الخدود او شق الجیوب او دعا بدعوى الجاہلیہ سُہ چھُیی نہٕ اَسہِ منٛزٕ یُس بٕتھِ سنجہِ دی خُد چھِ وَنان یِم رُخسار گال یُس مُصیٖبت وِزِ کیٛاہ دی بٕتھِس ژٔنٛڈ او شق الجیوب یُس پلون چاک دی او دعا بدعوى الجاہلیہ یُس جہالت کیو عالوو منٛز کانٛہہ عالو دی سُہ چھُنہٕ اَسہِ منٛزٕ کِہینۍ مُتفقُن علیہ حدیٖث چھُ ابن عمر چھُ بیان کران رضی اللہ تعالیٰ عنہما پننِس مٲلِس یعنی عمر بن خطابس نِش کہِ نبی اکرم صلی اللہ علیہ وسلم فرمو المیتُ یُعذبُ فی قبرِہ بما نیٖح علیہ میتس چھُ قبرِ منٛز یِوان عذاب دِنہٕ تمہِ وجہ سۭتۍ یُس تٔمِس پٮ۪ٹھ نوحہ چھُ یِوان کرنہٕ یا رِوایتس منٛز چھُ آمُت المیتُ یُعذبُ ببقاء الحی علیہ أکِس میتس چھُ عذاب یِوان کرنہٕ یُس تٔمِس پٮ۪ٹھ زِندٕ ودان آسان چھِ وۄنۍ کوٗتاہ حساس چھُ تٔمِس روزُن ییٚمِس کانٛہہ مران چھُ یُتھُے کانٛہہ ہے أمِس برونٛٹھ کَنۍ وَدُن أمِس چھِ تُلٕنۍ چپا تہٕ ژھٕنٕنۍ أمِس اگر نہٕ یہِ سیٚدِ سیٚدِ مانہِ کیازِ اکھ موٗد أمِس وۄنۍ چھُ تٔمِس عذاب کٔمۍ سٕنٛدِ ذٔریعہٕ یُس أمِس بیٛاکھ یِوان چھُ یہِ چھُ یِہنٛدِس گرس منٛز بیٚہوان کرٛٮ۪کناد اَڑٮ۪ن چھُنہ عادت آسان ہے یہِ چھُ وٕچھمُت اَڑٮ۪ن چھُ عادت تَتٮ۪تھ چھُنہٕ لحاظ آسان رَچھُن دیٖن کٮ۪ن معاملاتن منٛز چھِنہٕ یِم چیٖز آسان اکھ گوٚو کانٛہہ آو تٔمۍ ووت تٔمِس وَنو یہِ چھُ گۄناہ ژٕ کر ژھۄپہٕ اور سُہ کرِ کنٹرول پانس پٮ۪ٹھ کٔر تٔمۍ ژھۄپہٕ اَڑٮ۪ن چھُ عادت آسان تٔمِس چھِ ٲسس تہِ تھوٚپ تھاوان سُہ چھُ یی کران تہٕ توتہِ دِوان کرٛٮ۪کھ یِم معاملات چھِ وٕچھمٕتۍ معاشرس منٛز تُہۍ وٕچھِو سٲنِس معاشرس منٛز چھِم یِم معاملات تٔمِس چھُ تِمن چھِ حٲلٕے آسان یِہوے چیٖز یِتھٕے پٲٹھۍ چھُ مُسلِمس اندر حدیٖث عبداللہ چھُ بیان کران دپان انہ حفصتہ یۄس حفصہ ٲس رضی اللہ تعالیٰ عنہا بقت علی عمر تٔمۍ ہیوٚت وَدُن کٔمۍ سٕنٛدِس مرنہٕ وِزِ عمر بن خطاب رضی اللہ تعالیٰ عنہ موٗدمُت کُس اوسُس مول ٹھیٖک چھا فقال عمر چھُ بیان کران محلن یہِ حظ یہِ عبداللہ چھُس بیان کران محلن یا بُنیتُ اے میانہِ بیٚنہِ ژٕ کر ژٕ رُک علم تعلمی کیٛاہ ژےٚ چھے نہ پاے انہ رسول اللہ صلی اللہ قال کہِ نبی اکرم صلی اللہ فرمو ان المیت یُعذب ببقاء اہلہ علیہ کہِ میتس چھُ عذاب یِوان دِنہٕ یُس تٔمۍ سٕنٛدِ اہلو عیال تٔمِس پٮ۪ٹھ ودان چھُ امیُک کیٛاہ وجہ چھُ اتھ منٛز چھُ اکھ اختِلاف تہِ یُس اما عایشہ چھِ بیان کران یہِ نسا چھُنہٕ صحیح اگر رِوایتہٕ چھِ مُتفقُن علیہ بُخاری مُسلِمس اندر چھِ رِوایتہٕ یہِ چھےٚ واضح چھِ رِوایت اتھ منٛز چھُنہٕ کانٛہہ شک البتہ اما عایشہ چھِ بیان کران
سُے معاملہٕ لا تزیٖرُ وازِرَتُن وِزرا اُخرا اگرے زِندٕ چھُ یہِ موٗد أمِس کیازِ یی عذاب کٔمۍ سٕنٛدِ ذٔریعہٕ یِم زِندٕ أمِس پٮ۪ٹھ وَدان چھِ مگر اہلِ علمَن ہُنٛد چھُ معاملہٕ چھُ وَنان کہِ یہِ چھُ مسلہٕ آسان کہِ أمۍ چھَنہٕ تربیت آسان پنٛنِس اہل عیالَس کٔرمٕژ سۄ صبرٕچ تربیت توکُلٕچ تربیت سۄ چھَنہٕ آسان معاملہٕ چھُ آسان ژُے بے دیٖندٲری ہُنٛد یُس أسۍ وَنو بے دیٖندٲری ہُنٛد معاملہٕ ییٚلہِ گرَس اَندر آسہِ تَتہِ چھِ یِم معاملہٕ چھِ تَتھ منٛز گژھان اور اَمی چھُ اکثر یعنی بعض علماء کرام چھِ بیان کران یُس ہسا اجتماع چھُ یعنی مرنہٕ پتہٕ أکِس جایہِ جمع گژھُن یِتھ پٲٹھۍ پتہٕ آسُن یہِ ہسا چھُ بِدعت ٹھیٖک چھا اور یہِ چیٖز گژھِ نہٕ گژھُن مُختصرن چھُ معاملہٕ تعزیتس گژھو ٹھیٖک چھا بعض اہلِ علم ٲسۍ بیان کران اَکہِ لٹہِ چھُ تعزیتس گژھُن دٔیمہِ لٹہِ گژھو نہٕ پتہٕ کِہینۍ ٹھیٖک چھا البتہ احناف وغیرہ غالبن مالکیت تہِ چھِ بیان کران اگر گژھو دٔیمہِ لٹہِ تہِ گژھو تتھ منٛز تہِ چھُنہٕ کانٛہہ پرواے تتھ منٛز تہِ چھُنہٕ کانٛہہ مسلہٕ کِہینۍ اِنسان ہیٚکہِ گٔژھِتھ مگر مسلہٕ چھُ تعزیتس چھُ گژھُن تِہُنٛد غم دوٗر کرنٕچ کوٗشِش کرنہٕ خٲطرٕ یُس درٛاو سُہ یی نہٕ واپس مگر اَسہِ چھِ کرٕنۍ کوٗشِش تِہُنٛد غم کیاہ گژھِ تِہُنٛد غم گژھِ دوٗر گژھُن نہ کہِ أسۍ بڑاوو تِہُنٛد غم أسۍ گژھو تِہنٛدِس زخمن پٮ۪ٹھ کرٛیل تُلنہٕ خٲطرٕ نہ یُتھ معاملہٕ گژھِ نہٕ آسُن تعزیتُک معاملہٕ چھُ تِہوے اور اَمہِ پتہٕ یُس باب گنڈان چھُ أسۍ کرو اختتام تہِ آز پرو یِتُے دپان وَیُکرہُ لہُ فعلُہُ لِلناس اور مۄکروٗہ چھُ کہِ کھٮ۪ن یی رننہٕ باقین لُکن خٲطرٕ ٹھیٖک چھا وۄنۍ یی باقین لُکن خٲطرٕ کیاہ رننہٕ یہِ چھُنہٕ جٲیز پتہٕ یی جٲیز کتھ خٲطرٕ پوٚر اَسہِ کٔمِس خٲطرٕ چھُ یِم مایتہِ ہِنٛدۍ اہلِ خانہ چھِ ٹھیٖک چھا تِہنٛدِ خٲطرٕ تِہنٛدِ خٲطرٕ رنو تِم کھیاووکھ چاووکھ 3 دۄہن اور یِمن وۄنۍ گُزرِ کانٛہہ تِمن تہِ چھُ تعزیت صرف کٔژن دۄہن تانۍ تھاوُن 3 دۄہن بس 3مہِ دۄہ ییٚمِس کارس نیرُن چھُ دُکان چھُ سُہ نیرِ دُکانس ییٚمِس آفِس چھُ سُہ نیرِ آفسس یُس سٹوٗڈنٹ چھُ سُہ نیرِ سکوٗل کالیج تہٕ بس مۄکلیو اَمہِ پتہٕ گژھِ نہٕ اتھ اہمیت دِنۍ ٹھیٖک چھا اہمیت یُس درٛاو تٔمۍ سُنٛد غم چھُنہٕ ژلان ژلہِ حظ اگر کٲنٛسہِ مول مرِ تٔمۍ سٕنٛز اگر سُہ 60 وُہُر تہِ مرِ ٹھیٖک چھا تتھ غمس ہیٚکیٛاہ برپٲیی گٔژھِتھ اِنسان وَنہِ وَلہٕ 60 وُہُر موٗد تہٕ موٗد وۄنۍ کیٛاہ پرواے چھُ ہیٚکیٛاہ کٔرِتھ کانٛہہ وۄنۍ اگر خاص کر چھُ معاملہٕ آسان أمِس اولاد مران چھُ ٹھیٖک چھا یہِ چھُ وَنان یہِ کٲشِر پٲٹھۍ اولاد دود کیٛاہ چھُ یہِ چھُ بوٚڑ دود آسان یہِ ژَلہِ نہٕ یہِ اگر یوٚتانۍ نہٕ یہِ مول موج پتہٕ پانہٕ قبرِ منٛز واتان چھُنہ توٚتانۍ چھُنہٕ یہِ اولاد سُنٛد دود ژلان یہِ چھُ اِمپاسِبٕل آسان یِتھٕے پٲٹھۍ کانٛہہ تہِ گُزرِ یہِ چھُنہٕ ژلان یہِ چھُ اہمیت مگر یِم اتھ سۭتۍ پتہٕ چیٖز اگر اِنسان یِمن سۭتۍ روزِ نا اتھ منٛز چھِ نا اُمیٖدی آسان اتھ منٛز چھِ پتہٕ باقٕے معاملات آسان یِمو چیٖزو نِش چھُ پرہیز کرُن صرف چھُ خاص أکۍ سُنٛدُے معاملہٕ سۄ کۄس گٔے سۄ گٔے اگر اکھ گرٕ واجٮ۪ن چھِ أمِس موٗد خانٛدار أمۍ سُنٛد تعزیت چھُ 4 رٮ۪تھ تہٕ 10 دۄہ ٹھیٖک چھا أمۍ سٕنٛز عدت یۄس چھِ 4 رٮ۪تھ تہٕ 10 دۄہ اور 4 رٮ۪تن 10 دۄہن ییٖژ 4 رٮ۪تن 10 دۄہن نہ ہیٚکہِ یہِ گرِ نٮ۪بر نیٖرِتھ نہ لاگہِ یہِ سُہ چم پلو نہ کرِ یہِ بناو سِنگار نہ متھِ یہِ عطر اِلا یہِ کہِ عُذُر آسہِ أمِس چھُ ایمرجنسی حالاتن اندر ڈاکٹرس نیرُن پانس تیٚلہِ بیٚیِس اگرے گژھُن چھُ بیٚیہِ کانٛہہ ڈاکٹر یا مرِ یہِ ہیٚکہِ نہٕ توٚتتھ گٔژھِتھ أمِس چھُ گرِ بِہُن باقٕے کانٛہہ تہِ گُزریو 3 دۄہ گٔے 4مہِ دۄہ گژھِ یہِ پننِس کامہِ نیرُن اور یِمن معاملن اندر چھُ سٹانچ پیٚوان روزُن کتھ چھا سمجھ یِوان اَمہِ وِزِ چھُ نیرُن أمِس کوٗتاہ تہِ غم ٲسۍ تن مےٚ ووٚن نہ غم آسہِ مِثال کے طور پر بوے موٗد کٲنٛسہِ بوے چھُ آسان کٲشِر پٲٹھۍ بیاکھ نٔر بیٚیِس بٲیِس چھےٚ نہ آسان یُس زن موٗد أمِس چھُ 4مہِ دۄہ وۄتھُن تہٕ نیرُن أمِس سۭتۍ لگہِ پانے ضرب سارنٕے بِدعتن تہٕ خُرافاتن اور أمۍ سٕنٛز یہِ عملٕے چھےٚ دعوت پگاہ توحیٖد و سُنتٕچ یتھ آفسس منٛز یہِ آسہِ تتھ آفسس منٛز چھےٚ أمۍ سٕنٛز پگاہ کتھ تھوِ وزن یُتھُے یہِ پگاہ دعوتٕچ کتھ کانٛہہ کرِ اِصلٲحٕچ کتھ کانٛہہ کرِ ییٚلہِ 4مہِ دۄہ واتہِ ہُم دپان نہ یہِ چھُ پانہٕ پننہِ دیٖن کٮ۪ن معاملاتن پٮ۪ٹھ پوٗرٕ پکان نتہٕ بیوٗٹھ یہِ 15 دۄہن 40 دۄہن گری پتہٕ چھُ وَنان یہِ 41مہِ دۄہ تِمن قالہ رسول اللہ صلی اللہ علیہ تِم وَنان نہ یہِ کیاہ پانس سُہ کٲشِر پٲٹھۍ پانس پٔر تہٕ بیٚیہِ تبابت کِنہٕ کیٛاہ تام تیُتھُے معاملہٕ اور یہِ چھُ اکثر اسہِ سۭتۍ گژھان کیازِ کہِ ییٚلہِ أسۍ پنُن زندگی منٛز عملی زندگی وٕچھان چھِ سٲنۍ عملی زندگی کیاہ چھےٚ سۄ چھےٚ کھوکھلہٕ ٹھیٖک چھا تتھ چھُ أنٛدٕرۍ نِفاقُک دیٖمک لوٚگمُت اور تٔمۍ چھِ سۄ ختم ژھٕنمٕژ کٔرِتھ ٹھیٖک چھا ییٖژہن اَمہِ پتہٕ چھُ وۄنۍ زیارتُل قبوٗرس مُتعلق انشاء اللہ تتھ لگہِ ٹایم سُہ پرو انشاء اللہ نٔوِس کلاس انٛدر
अक़ूलु क़ौली हाज़ा वस्तग़फ़िरुल्लाह ली व लकुम व लिसाइरिल मुस्लिमीन मिन कुल्लि ज़ंब फ़स्तग़फ़िरूह इन्नल्लाह गफ़ूरुर रहीम।